ہیٚکہِ وٕچھِتھ سیٖنری کیٛاہ چھِ یَتھ. مگر اَکھ کَتھ چھُس بہٕ اپیٖل کَران یِمَن لوٗکَن, یِم چھِ ترٛاوان ییٚکیٛاہ ییٚتَس یہِ گُہہ ژھۄٹھ پٕلاے بٲلِتھ چھِ ترٛاوان یَپٲرۍ, یہِ گژھن نہٕ یِم ترٛاوٕنۍ کیٚنٛہہ پٕلیٖز. بہٕ چھُس کَران یِمَن رِکوٮ۪سٹ یہِ گژھن نہٕ یِم ترٛاوٕنۍ یَپٲرۍ کیٚنٛہہ. باقٕے ہیٚکِو تُہۍ وٕچھِتھ نظارا کیٛاہ چھُ. یور چھِ یِوان کُنہِ سُہ اَکہِ دۄہ پوٚژھ اَکھ ییٚتہِ پٮ۪ٹھ راجِستان پٮ۪ٹھ آو اَکھ ٹوٗرِسٹ اَکھ, تٔمۍ ووٚن وَٹ اِز دِس, مےٚ دوٚپمَس یِمَن منٛز چھِ گژھان مَشروٗم پوٚد, اوکُن مےٚ سان ژٕ گژھ پَکان. عمر صٲب یَتھ کیٛاہ وَنان؟ یَتھ چھِ وَنان أسۍ مان ژٕ یِم نہٕ پَٹَن آسہِ وٕچھمُت کیٚنٛہہ سُہ ہیٚکہِ ییٚتہِ وٕچھِتھ, تٔمِس ژےٚ لول چِنڈی گام لولاب یی تٔمِس ژےٚ لول پَٹنہٕ. تِکیٛازِ تُہۍ ؤنِو وۄنۍ لول کِتھ پٲٹھۍ ژَلٮ۪س, تَتہِ تہِ چھِ یِمَے پھرٛٮ۪س یِم تَتہِ چھِ. یہِ گوٚو وِو آف چِنڈی گام اِن لولاب ویلی. یُس چھِ اَسہِ سۭتۍ اَسہِ وٕنکٮ۪نَس نَفر اَکھ, أمِس ناو عمر صٲب, یہِ چھِ واریاہ زیادٕ فٔنی. مام سُنٛد ناوَے ہیوٚتوٕ نہٕ تۄہہِ, مام سُنٛد ناو کیٛازِ ہیوٚتوٕ نہٕ تۄہہِ؟ وٕچھِو سا, یہِ گٔے عمر صٲبَس پَنٕنۍ ویلی, ییٚتیُک یُس چھِ اَصلہِ. تُہۍ چھُو عمر صٲب ییٚتہِ کی رِشتہٕ دار چھِ اَسہِ ییٚتِکۍ, أسۍ چھِنہٕ ییٚتہِ کیٚنٛہہ. تُہۍ کَتِکۍ چھُو پانہٕ عمر صٲب؟ یورٕ یِن پٔژھۍ پَتہٕ مےٚ لاگَن یِم فون تہٕ فون, اَسہِ آو یہِ جاے, پَتہٕ روزِ اَسہِ رَش, دَپہِ مول ژٕ کیٛاہ کوٚرُتھ یِمَن یُتھ جوٗ, یِم أنۍتھَکھ ژٕ یور. اِسلیے چھُس بہٕ اَمہِ بۄن روزان تھوڑا, بہٕ چھُس روزان سۄ گام. یَتھ کیٛاہ چھِ وَنان؟ یَتھ چھِ وَنان چِنڈی گام. تُہۍ ؤنۍتو عمر صٲب سیٖریَسلی, یَتھ منٛز کیٛاہ چھِ یوٗت زِ لوٗکھ چھِ دَپان یہِ چِنڈگام ہٲیتون ژِنڈگام ہٲیتون, سُہ کیٛاہ یہِ لوٗکَن کیٛاہ ییٚتہِ پَسنٛد اگر تِم یور یِن؟ ییٚتیُک آب ہوا, ماحول, شانتی, یہِ ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ. تۄہہِ کیٛاہ چھُو باسان, گُلمرگی چھا ییٚمہِ کھۄتہٕ بیٹَر کِنہٕ یہِ چھُ گُلمرگی کھۄتہٕ بیٹَر؟ نہ, مےٚ چھُ باسان پہلگام تہِ چھِ یِم نِش پَتھٕے. وۄنۍ گوٚو یَتھ چھَنہٕ سرکار دِوان زیادٕ تَوجوٗ, ییٚتہِ بَنایَکھ یِم ٹوٗرِسٹ ہَٹ زٕ بَنایَکھ ییٚتہِ, تُہۍ ہیٚکِو ہٲیِتھ ہٲیِتھ اور اور دِنا اَسہِ آسان اگر أسۍ اور اَژو. آرام سان چلو تیٚلہِ ہاوو نَفر. چلو سَر, ؤلِو أسۍ واتو اَتَتھ تہٕ تِم بِہِو تُہۍ اَسہِ سۭتۍ. وۄنۍ عمر صٲب, یہِ کیٛاہ یَتَتھ یَپٲرۍ؟ یِہوٚے گوٚو ٹوٗرِسٹ ہَٹ حظ جِناب. یور چھا یِوان کیٚنٛہہ یِم پَتہٕ نایٹَس سۭتۍ بیٚہن کِنہٕ یہِ چھُکھ تھوٚمُت یِتھٕے کٔنۍ؟ نہ, یِوان یِوان واریاہ. یور چھِ یِوان زیادٕ تَر یِم لٔڑکہٕ, یِم چھِ تُلان اَتہِ فوٹو, دَپان چھِ سون مَکلہِ. عمر صٲب یہِ کیٛاہ چھِ وَنان؟ نہ, برابر چھِ کَتھ. یَتھ کیٛاہ چھِ لیکھِتھ؟ 10 نمبر بیڈ روٗمٕز گیسٹ ہاوُس ایٹ چِنڈیگام لولاب. تُہۍ وٕچھِو. رایٹ رایٹ, تُہۍ ہیٚکِو ہٲیِتھ نظارٕ مےٚ, پٔکِو اَنٛدَر. چلو أسۍ اَژو اَنٛدَر, وٕچھو أسۍ تَتہِ کیٛاہ چھِ. وٕچھِو سا, یہِ گوٚو ٹوٗرِسٹ. ژےٚ دَپیتھ وٕنۍ یہِ چھُ یَلہٕ, یَلہٕ چھُ یہِ اَمہِ موٗجوٗب تھوٚمُت کٲنٛسہِ چھِنہٕ ہٮ۪کان بِچارَس فوٹو تُلنہٕ خٲطرٕ گَرِ جاے کیٚنٛہہ, سُہ چھُ یِوان پَتہٕ یوٗرۍ تُلان چھِ ییٚتہِ فوٹو. پَتہٕ کیٛاہ چھِ وَنان, فوٹو ییٚتہِ سٲری چھِ ہٮ۪کان تُلِتھ تہٕ فوٹو چھُ اَمہِ موٗجوٗب تُلان حظ. آ, ؤنِو. چھِ دَپان پَتہٕ أرۍ یہِ چھُ سون مکان. اچھا اچھا, تُہۍ چھِو پَتہٕ تُہُنٛد وَنُن مطلب چھِ کانٛہہ چھُ تُلان فوٹو پَتہٕ چھِ بٕتھِ کَران کٲنٛسہِ سۭتۍ دَپان چھِ یِہوٚے سون مکان. تیٚلہِ کیٛاہ گورمٮ۪نٛٹَس پَزِ اپیٖل کَرُن, یہِ چھُنہٕ یہِ وٲلۍتھٕے چَلان؟ نہ نہ نہ, یہِ چھِ سٲنۍ مطلب یہِ چھُ روٚنُک. بہٕ چھُس یَژھان گورمٮ۪نٛٹَس اپیٖل کَرُن, یِم کٔرِن اَمہِ کھۄتہٕ ڈٮ۪ولَپ یَتھ, اَمہِ کھۄتہٕ کٔرِن, اَمہِ کھۄتہٕ زیادٕ کٔرِن. مان ژٕ بہٕ کَرٕ اَتَس فیا سکارپِیَن. چلو أسۍ بَناوو یَتھ نوٚو اَکھ ویٖڈیو فُل ییٚتٮ۪تھ. عمر صٲب وَنہِ پَنٕنۍ, مگر عمر صٲب تھوڑا ؤنۍزیو سیٖریَسلی. ہاں جِناب.